مےٚ آیہِ اکھ دۄہ مستوٗراتہ اکھ گرٕ، بٔچی ہٮ۪تھ۔ ییٚمِس حظ چھِ کیٛاہ تام پٔری کِنہٕ کیٛاہ چھَس۔ وٕچھ کیٛاہ وَنو مثال، زِندٕ مثال۔ دوٚپمَس کٲنٛسہِ نِمٕژ، دوٚپُن کشمیٖر کٮ۪ن تمام پیٖرن آیَس پھیٖرِتھ۔ ییٚتہِ کانٛہہ درویش تور وٲژٕس۔ دوٚپمَس ٹھیٖک۔ دوٚپمَس کٲنٛسہِ زیارت شریف پٮ۪ٹھ ووٚن، سۄ چھَنہٕ کانٛہہ زیارت یوٚتَس نہٕ بہٕ گٔیَس۔ کینٛہہ نتیٖجہ درٛاوا؟ دوٚپُن کِہیٖنۍ۔ بہٕ دَپہٕ تٔمِس، اگر نہٕ ژےٚ کُنہِ جایہِ کینٛہہ درٛاے، تیٚلہِ کیٛاہ چھَکھ ژٕ کران؟ مےٚ دوٚپمَس، میون پتہ کٔمۍ ووٚنُے، یور کِتھ پٲٹھۍ وٲژٕکھ؟ دوٚپُن، مےٚ حظ کوٚر ووٚنُکھ فونَس پٮ۪ٹھ، فلٲنۍ جایہِ چھُ مولوی صٲب، سُہ چھُ مدیٖنہ پٮ۪ٹھ آمُت۔ مےٚ دوٚپُس، ییٚلہِ نہٕ یِتھیو بَڑیو درویشو کینٛہہ کوٚر، بہٕ کَتہِ کَرٕ؟ مےٚ کَتہِ تَگہِ؟ ژٕ چھَکھ تمام زیارتن پھیٖرِتھ آمٕژ۔ ژٕ چھَکھ تمام درویشن ہٕنٛدۍ پھیٖرِتھ آمٕژ۔ تہٕ وۄنۍ اگر ژٕ مےٚ نِش آے، بہٕ چھُسا تِمن کھۄتہٕ دوٚد تھوٚد درویش؟ بہٕ چھُسا اولیاہن ہٕنٛدِ زیارتہٕ کھۄتہٕ تھوٚد تہٕ بہٕ کیٛاہ کرے؟ یہِ چھُ أمِس، یہِ چھِ مثال۔ ییٚلہِ کُنہِ جایہِ کٲنٛسہِ درویشِچ حاجت درٛاو، چھُ سُہ درویش۔ اگر نہٕ حاجت درٛاو، تیٚلہِ چھُ سُہ، سُہ چھُنہٕ کِہیٖنۍ۔ یہِ گژھِ بیٚیِس۔ یہِ فرماوان، یا رسول اللہ، ییٚمِس یِم عقیٖدٕ چھِ کمزور آسان، اگر نہٕ حاجت کُنہِ جایہِ نیرٮ۪س، بیٚیِس دَوِ، پتہٕ دَوِ بیٚیِس، پتہٕ دَوِ بیٚیِس، پتہٕ دَوِ بیٚیِس، سارنٕے گژھٮ۪س شک۔ اگر مےٚ سۭتۍ گنٛڈِ وۄنۍ رِشتہٕ، اگر مےٚ وَنہِ نہ حظ ژٕے کَرٕ، وَنُس تیٚلہِ۔ ومن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى۔ یا رسول اللہ، أمِس وَن، یُس وَتہِ درویشن تہٕ وَتٮ۪ن چھُ پھیران، ہتا اگر میانہِ رَزِ تھپھ کٔرٕتھ، سُہ ہَتھ نہ ژَٹہِ نہٕ پَتہٕ دُنیاہُک کٕہٕنۍ تہِ طاقت۔ فقد استمسك بالعروة الوثقى۔ اگر مےٚ سۭتۍ رِشتہٕ کران، اگر مےٚ مُتعلق شک گوٚے، تیٚلہِ گوٚو یِمنٕے پیٖرن پُشراوُن، بہٕ کرے نہٕ کینٛہہ۔ بس وۄنۍ کیٛاہ کرٕ بہٕ؟ دوٚپُن، أمِس حظ چھُے ژٔلراوُن۔ مےٚ حظ، أمِس کیٛاہ وۄنۍ وَن ژٕ أمۍ سٕنٛز ہِسٹری؟ دوٚپُن، یہِ حظ ٲس مٮ۪نٹل ہسپتال۔ مےٚ دوٚپ، اچھا، أمِس حظ چھِ بَلا پنٕنۍ اصلی دود، أمِس چھِ سایکیٹرک ڈاکٹر سٕنٛز ضروٗرت۔ زیارتہٕ بہٕ کیٛاہ کرٕ أمِس؟ دوٚپُن، ژےٚ نِن توٗرۍ، تِم دِنس دوا۔ دوٚپُن، نہ حظ، أمِس چھِ پٔری۔ دوٚپُن، یہِ حظ ٲس مٮ۪نٹل ہسپتال رٮ۪تس دٲخل۔ دوٚپمَس، تَتہِ حظ چھُ سُے دۄہ ییٚمِس سایکیٹرک ڈِزیٖز آسہِ۔ تِمن چھا سارنٕے تَتہِ پٔری یِم تَتہِ چھِ؟ یِم چھِ لوٗکھ، اَتھ کیٛاہ کران؟ ژٕ کیٛاہ کران اَتھ؟ اہن حظ، ییٚمِس یہِ عقیٖدس منٛز گوٚو، سُہ چھُے تٔتھۍ پٮ۪ٹھ۔ رب العالمین فرماوان، یِمن بدبختن مشرکن، وۄنۍ پرٛژھ حظ یا رسول اللہ، ییٚلہِ سفرس چھِو نیران، ناوِ منٛز چھُ یِوان طوفان، پتہٕ چھِو کران تٔمسٕے رۄبس زارٕ پارٕ، اے رۄبا، اگر ییٚمہِ طوفانہٕ نِش بچٲوِتھ، أسۍ حظ کرو وۄنۍ توبہٕ، ژٕے چھُکھ واحد القہار۔ پتہٕ حظ ییٚلہِ بٔٹھِس پٮ۪ٹھ چھِ واتان، ہے، کوٚتھ رۄب یار، نا، اَسہِ تام واو چھُ یِوٲنی۔ یِم حظ چھِ ژےٚ بنٛدٕ۔ ییٚلہِ بٔٹھِس پٮ۪ٹھ واتیا، ہے، کُس واو؟ نہ، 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 یہِ چھُ واو یِوُن، أسۍ بچٲے نہٕ کٲنٛسہِ۔ أڑۍ ٲسۍ وَنان، ہے، اگر نہٕ بہٕ فلٲنۍ پیٖرٕ سُنٛد ناو ہٮ۪مہٕ، أسۍ پھچے۔ یہِ چھُ اِنسان۔ اَتھ کیٛاہ کَرَس؟ اَسہِ تام چھُ واتناوُن۔ پَتہٕ کُس مانہِ، کُس نہٕ مانہِ، یہِ چھُ تٔمۍ سٕنٛزٕے کٲم۔ پتہٕ فرمونس، فَأَلْقِيهِ فِي الْيَمِّ۔ اے والدِ محترمہ، ژٕ کر اسہِ پٮ۪ٹھ بھروسہٕ۔ رۄب فرماوان سورہ عنکبوتس منٛز، عنکبوت گوٚو زلُر۔ فرماوان، یا رسول اللہ، یُس متٮ۪ن تہٕ درویشن پتہٕ پتہٕ پکی، ژےٚ چھے پتہ تٔمۍ سُنٛد عقیدٕ کوتاہ کمزور چھُ؟ زن چھِ زلٕرۍ زال۔ یِتھ پٲٹھۍ ژھیٚنۍ۔ پیٖرس نِش درٛاو حاجت، گوٚو سُہ پیٖر۔ اگر نہٕ حاجت درٛاو، زلٕرۍ زال ژھیٚنہِ معموٗلی فاقہٕ سۭتۍ۔ وۄنۍ ییٚمِس مےٚ سۭتۍ چھُ رِشتہٕ، مےٚ سۭتۍ چھےٚ بیعت، تٔمِس دِژ مےٚ اَتھس منٛز سُہ ہانکل۔ ومن یکفر بالطاغوت، ییٚمۍ طاغوتس انکار کوٚر، ییٚمۍ متٮ۪ن تہٕ پیٖرن انکار کوٚر، ییٚمۍ متٮ۪ن تہٕ پیٖرن انکار کوٚر، مےٚ سۭتۍ تھوٚو نہٕ رشتہٕ۔ بہٕ ونس بندا، ژےٚ تہٕ مےٚ نا چھُنہٕ رشتہٕ زلٕرۍ زال۔ فقد استمسک بالعروۃ الوثقی۔ ژےٚ آیی تتھ ہانکلہِ تھپھ، اگر سورُے دُنیا تہِ یِیہِ، یہِ ہانکل نہ ژھیٚنہِ نہٕ وۄنۍ ژےٚ تہٕ مےٚ۔ مگر ژےٚ آیی نَے مُصیبت، تیار چھُے روزُن۔ تٲویٖز لاگان ژٕ پتہٕ دپان، ہے، بہٕ گوس نا تٲویٖز سۭتۍ ٹھیٖک۔ ہتا یہِ ہا چھِ کاغذ رینٛز لٲگِتھ ژےٚ، ژٕ کتہِ گوٚکھ اَمہِ سۭتۍ ٹھیٖک؟ ہے، بہٕ گوس نا فلٲنۍ مٔتِس، تٔمۍ دِژ نم پیٚرِ پٔرِتھ وٮ۪س، مےٚ زاو نیٚچوٗ۔ افسوس چانہِ خٲطرٕ۔ ژےٚ نہ کری نبی علاج، نہ کری قرآن علاج، نہ کری کانٛہہ مولوی صٲب علاج۔ ژٕ ہا چھُکھ گوٚمُت، مۄکلیومُت۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. وكذلك مكنا ليوسف في الأرض ولنعلمه من تأويل الأحاديث والله غالب على أمره ولكن أكثر الناس لا يعلمون. ولما بلغ أشده آتيناه حكما وعلما وكذلك نجزي المحسنين. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات برحمتك يا أرحم الراحمين. سلامتی، عروج، ثنا، دستگیری۔ اللہ رب العزت، جاہ و جلال، قدرت تہٕ عظمت، مولائے کائنات، عرش وول رب العالمین۔ تمام حکمرانن ہُنٛد حکمران، ذرس ذرس پٮ۪ٹھ حکومت قہرٕچ، عالمُک تدبیر کران زمین و آسمان تحت الثریٰ۔ خالق کائنات، مالک مختار کل، تمام خزانہٕ چھِس پننٮ۪ن دستِ مبارکن اندر، تمام اختیارات چھِن تھٲومٕتۍ پننٮ۪ن دستِ مبارکن اندر۔ چھُنہٕ پسند کران ذاتِ حق۔ أمِس بندس تہٕ رۄبس درمیان کیٛاہ گژھِ ترٛیٚیِم یُن، یہِ چھُس نہٕ پسند۔ أسۍ چھِ بندٕ عاجز، سُہ چھُ سون مالکِ کُل، رحمت بٲگراوان۔ اللہ رب العزت، یِم تٔمِس تعریف شوٗبن، تِم چھِ تٔمسٕے سزاوار۔ سٲنۍ زٮ۪و ہیٚکہِ نہٕ حق ادا کٔرِتھ۔ اللہ رب العزت سٕنٛدیو بے حد تہٕ بے شمار تعریفو پتہٕ ٲسِن سانہِ طرفہٕ وۄژھِ وٲنٛجہِ، دِلچہِ گہرٲیی سان بالعموم، بالخصوص اور تمام مسلمانانِ عالم بالعموم بے شمار درود و رحمت بر ذاتِ اقدس و اطہر جناب حضرت محمد مصطفیٰ صلوات اللہ وسلامہ علیہ۔ بیان چھُ چلان، یہِ اللہ تعالیٰ چھُ کران، تہِ چھُ کران خٲر۔ یہِ چھُ قرآن تہِ، عسیٰ ان تکرہوا شیئا فہو خیر لکم۔ میانہِ بندا، ژےٚ نا چھُستھ نہٕ بہٕ پچھونمُت۔ ژےٚ ہا چھُے کم علم، ژےٚ چھے محدوٗد نظر تہٕ محدوٗد سونچ۔ کُنہِ وقتہٕ آسہِ یی ژےٚ کانٛہہ چیٖز بوزنہٕ شر، مگر سُے آسہِ چانہِ خٲطرٕ خٲر۔ یہِ چھُ بندس تہٕ رۄبس فرق۔ کُنہِ ساتہٕ یی ژےٚ کانٛہہ چیٖز بوزنہٕ خٲر، مگر تٔتھۍ منٛز آسہِ ژےٚ شر۔ یہِ چھُ پانہٕ ذاتِ حق فرماوان پننہِ کِتابہِ اندر۔ بندس چھُ علم محدوٗد، یہِ چھُ تنبلان۔ مےٚ سۭتۍ اگر بیعت تہٕ وعدٕ کوٚرُتھ، تیٚلہِ روز صبرس پٮ۪ٹھ۔ یِمن میانٮ۪ن پیغمبرن ہُنٛد اطاعت، یہِ چھے وٲجِب۔ دِلس منٛز تھٲیزِ مےٚ ورٲے کٕہٕنۍ تہِ۔ یہِ نہٕ ہتھ خۄداے آسنے دِلس منٛز، پتہٕ یِکھ میٲنِس دربارس منٛز، بہٕ کرے نہٕ دعا قبوٗل۔ اگر امانتس خیانت کوٚرُتھ، میٲنِس دربارس منٛز چھے نہٕ جاے۔ رب العالمین کران بیان، وَكَذَلِكَ مَكَّنَّا لِيُوسُفَ فِي الْأَرْضِ۔ یا رسول اللہ، ہوش گوش سان بوٗزِو۔ یہِ حض یہِ جلیل القدر پیغمبر حضرت یوسف علیہ الصلوۃ والتسلیم، أمِس حض آیہِ بچپن پٮ۪ٹھ مصیبت۔ یِتھے پٲٹھۍ یِنے بندہ ژےٚ تہِ مصیبت۔ یہِ نہٕ پننِس رۄبس ناراض گژھان، سُہ کیازِ چھُ مصیبت تراوان؟ ژےٚ نہ چھے نہٕ امِچ حکمت پتہ۔ ژٕ یوت چھُکھ نہٕ تٔمِس مٹہِ، تٔمِس چھُ سورُے کائنات مٹہِ۔ تٔمۍ چھُ ساسن جاین فرمومُت، میانیو بندو، بہٕ ہسا حکیم، یہِ بہٕ کٲم کرٕ، تتھ منٛز آسہِ حکمت۔ بہٕ نہ چھُس نہٕ پننٮ۪ن بندن پٮ۪ٹھ ہرگز تہِ ظٲلم۔ بندٕ اگر پانس پانے ظلم کرِ، میانہِ طرفہٕ گژھٮ۪س نہٕ زانٛہہ تہِ ظلم۔ بہٕ چھُس ظلمہٕ نِش پاک۔ اگر کانٛہہ منگیم رحمتُک دعا، ہلم برس انشاءاللہ۔ ناوۄمید کرن نہٕ، پتہٕ تگہِ نہٕ تٔمِس منگُن تہٕ بہٕ کیٛاہ کرٕ۔ یہِ فرماوان رب العالمین، وَكَذَلِكَ مَكَّنَّا لِيُوسُفَ فِي الْأَرْضِ۔ یا رسول اللہ، مےٚ کوٚرے نہٕ ژےٚ بیان، ییٚلہِ حض یہِ جلیل القدر، صاحبِ قدرت پیغمبر لۄکُٹ اوس۔ کوٚرہوس بایو ضد۔ امہِ ساتہٕ ٲسۍ حالات تِمے، یِمے حالات ٲسۍ رحمت وٲلِس پیغمبرس صلی اللہ علیہ وسلم۔ تِمو بایو کٔر سٲزِش، یہِ بوے کرون قتل۔ امی دۄہ کٔر مکہ کیو مشرکو سٲزِش دارالندوہس اندر۔ اکھ چھُکھ ونان، کیٛاہ کرو أمِس پیغمبرس؟ أمۍ اوٚن انقلاب عربس منٛز۔ مول روٗد نہٕ نیٚچوۍ سُنٛد، نیٚچوٗ روٗد نہٕ مٲلۍ سُنٛد۔ گرٕ گرٕ گوٚو فساد۔ سٲنۍ معبوٗد تھٲوِن سٲری طاقچس پٮ۪ٹھ۔ تلا سوٗنٛچتو کانٛہہ حلا۔ اکھ راے آیہِ، أسۍ وَنو، یہِ چھُ پاگل گوٚمُت، نعوذ باللہ۔ یِوٕے مشرکو۔ یہِ چھُ شٲعر، یہِ چھُ جادوگر۔ پانے وتہِ گیو وسوا گٹہٕ۔ وٕچھِو أمۍ سُنٛد رویہِ اقدس۔ أمِس ونیا کانٛہہ جادوگر، أمۍ سٕنٛز نفاست پسندی تہٕ رویہِ پُر انوار، أمۍ سُنٛد گُفتار تہٕ کردار، وۄتھُن تہٕ بِہُن، سیرت أمۍ سٕنٛز، ونیا کانٛہہ، یہِ بیٚہیا کٲنٛسہِ؟ کانٛہہ چیٖزا ؤنۍتو یتھ پٮ۪ٹھ أسۍ سٲری مُتفق گژھو۔ بیٛاکھ ہا ووت، تیٚلہِ ژھٕنون جُلاے وطنی کٔرِتھ مکہ معظمہ۔ پتہٕ کیٛاہ آسہِ تَس سۭتۍ؟ یوٚت یہِ گژھِ توٚت۔ یِہوٚے ووٚن یوٗسفنیو بایو۔ أسۍ ژھٕنون یوٗسف کُنہِ زٔمیٖنس اندر ریگِستانس منٛز جُلاے وطن کٔرِتھ۔ یِم رلے دۄشوے۔ حالات ٲسۍ تِمے۔ ترٛیٚیِم راے آیہِ، ابو جہلن ووٚننکھ، تُہۍ چھِو وقت ضایع کران، کانٛہہ رایا دِیِو یتھ پٮ۪ٹھ أسۍ سٲری مُتفق گژھو۔ ابن ہشام کران بیان، یِم ٲسۍ 70 قبیلن ہٕنٛدۍ نُمٲیندٕ، یِم رسول اکرمس خٲطرٕ سٲزِش ٲسۍ اتہِ کران۔ پتہٕ گوٚو ابو جہل، ہے، بہٕ ونو ٲخرس پٮ۪ٹھ اکوے فٲصلہٕ۔ أسۍ وۄتھو 70 قبیلو اندرٕ اکھ اکھ جوان، تٔمِس دِمو تیز تلوار۔ 70 نفرن کُنُے حملہٕ کٔرزیو رسول اکرمن پٮ۪ٹھ تہٕ نیوٗزیون شہید کٔرِتھ۔ أتھۍ پٮ۪ٹھ گوٚو اتفاق۔ یپٲرۍ کوٚر یِمو بایو ترٛےٚ راے۔ أکۍ بٲے ووٚن حضرت یوسف مارون، بیٚیہِ بٲے ووٚن کیٖرِس ترٛاوون، بیٚیہِ بٲے ووٚن جُلاے وطن کرون۔ آیہِ نا دۄشوے برابر؟ قرآن مجید چھُ وسان، حالات چھِ کُنی نبیَس تہٕ حضرت یوسفس علیہ السلام۔ وۄنۍ گوٚو صبح، ابن ہشام کران، صبحس گوٚو مقرر، فجرِ وِزِ ہسا وۄتھو أسۍ سٲری، حجرے مبارس کرو گیرٕ۔ یُتھُے فجرس پٮ۪ٹھ یِم وۄتھن، تشریف تُلن، أسۍ کرو یکبار حملہٕ، شہید نِمون کٔرِتھ محمد رسول اللہ۔ مگر وٕچھ یِم چالاک کۭتیاہ ٲسۍ۔ پتہٕ یُس بنو ہاشم اوس، یُس خاندان اوس حضرت رسول اکرم صلی اللہ، یِمو مشرکو ووٚن پتہٕ کتہِ پوشہِ بنو ہاشم اسہِ 70 قبیلن؟ جنگ کتہِ کرِ، اسہِ کتہِ پوشہِ؟ لہذا یہِ قتلُک کیس کھسی نہٕ کٲنٛسہِ، یہِ گژھِ تقسیٖم 70 قبیلن۔ سیرت نبی چھُنا، یہِ چھُ شمع۔ یہِ چھُ شمع۔ رویہِ پُر انوار چھُ شمع، أتھۍ ٲسۍ یِم پونپٕرۍ أنٛدۍ أنٛدۍ گتھ کران۔ صفِ اول اوس سیدنا ابو بکر صدیق، یہِ اوس رازدار پیغمبرن، یہِ اوس بچپنُک سٲتھی حضرت محمد عربی صلی اللہ علیہ وسلم۔ اوے چھُ مشرق و مغرب تمام اہل والسنت والجماعہ، احناف، شافعی، مالکی، حنبلی سٲری اتفاق کران، نبیَس پتہٕ اکھ کانٛہہ افضل ترین ییٚمہِ اُمتُک، سُہ گوٚو سیدنا ابو بکر صدیق۔ سیرت النبی چھِ وہرٲوِتھ کتابن۔ پرٛزلوُن شمع گاشہِ دارُک رحمت وول پیغمبر صلی اللہ علیہ وسلم۔ مگر مصیبت کۭتیاہ پیٚیہِ تُلٕنۍ؟ یپٲرۍ کوٚر یِمو بایو، یِمو تُل تہٕ ژھُنُکھ کیٖرِس۔ گۄڈٕ کوٚرہوس اکھ مصیبت، کوٚرہوس حسد، دِتُہوس نہٕ سیوٚد بیہن۔ پتہٕ تُلُکھ تہٕ ژھُنُکھ کیٖرِس۔ اورٕ آو قفیلہٕ قٲفلہٕ، تِمو کھول کیرِ منٛز۔ تِمو تہِ کُن تہٕ ژھُنُکھ مصرس منٛز کٕنِتھ، بنیو غلام۔ یہِ چھُ بوزان مکہٕکۍ مُشرِک، یہِ چھُ بوزان رسول اکرم تہِ صلی اللہ علیہ وسلم۔ فرمونس، میانہِ محبوب، ژٕ تھاو گوش، کِتھ پٲٹھۍ کٔڑ اسہِ وتھ حضرت یوسفس؟ تٔمِس آو بوزنہٕ، یہِ چھُ شر۔ قتل، غلٲمی، کٕنُن، یہِ نا اوس نہٕ شر یا رسول اللہ۔ یہِ اوس اسہِ مقرر کوٚرمُت، أسۍ کِتھ پٲٹھۍ واتناوون حضرت یوسف عروجس پٮ۪ٹھ۔ پتہٕ فرماوان، وٕچھ کِتھ پٲٹھۍ کٔڑ أسۍ وتھ۔ وَكَذَلِكَ مَكَّنَّا لِيُوسُفَ فِي الْأَرْضِ۔ یِہے وتھ کٔڑ اَسہِ، حضرت یوسف واتنو عروجس تام۔ تٔمِس باسیو گۄڈٕ پننہِ جایہِ، یہِ چھُ مےٚ شرٕے، مصیبتن پٮ۪ٹھ مصیبت۔ مگر نہ حض یا رسول اللہ، ییٚلہِ أسۍ انسان عروجس پٮ۪ٹھ واتناوون، اگر تٔمِس مصیبت یِن، تٔتھۍ منٛز آسہِ أمۍ سُنٛد خٲر۔ تمکین، ییٚتہِ چھُ آمُت لفظِ مکنا، تمکین گوٚو وتھ کرٕنۍ ہموار۔ اسہِ حض کٔر وتھ ہموار أمِس رحمت وٲلِس پیغمبرس حضرت یوسفس، أسۍ واتناوون یہِ عروجس۔ دوٚیِم چیٖز کیٛاہ کوٚرُس؟ بیٚیہِ کوٚرُس اکھ معجزٕ عطا۔ وَلِنُعَلِّمَهُ مِن تَأْوِيلِ الْأَحَادِيثِ۔ بیٚیہِ حض کٔر اَسہِ کٲم یا رسول اللہ، اَسہِ ہیٚچھنو حضرت یوسف کتھٕ چٮ۪ن تہن تام واتُن۔ اتھ چھُنہٕ کٲفر ترجمہٕ، یعنی حضرت یوسفس دِژ اللہ تعالیٰ ہن اکھ علم اکھ، یہِ اوس کتھن تہس تام واتان۔ دوٚیِم تفسیٖر چھُ اتھ، یہِ ہیٚچھنو اَسہِ خوابن ہُنٛد تعبیٖر۔ یہِ ہیٚچھنو اَسہِ خوابن ہُنٛد۔ امی خوابن ہٕنٛدِ تعبیٖرن کٔر حکوٗمت عطا حضرت یوسفس، یُس کٔژن تام پونٛسن آو کٕننہٕ غلام، یِہوٚے بنوو امی مصرُک فرمان روا۔ یہِ چھُ تگان اَسہِ یا رسول۔ ترٛیٚیِم پیغمبر، رب کران بیان، ییٚلہِ فرعون اوس بچن کھس کران، اتھ پٮ۪ٹھ چھُ قرآن گواہ۔ مگر کٕہٕنۍ چھُنہٕ ونان دُنیاہس منٛز یہِ ٲخٕر کیازِ اوس بچن کھس کران۔ أمِس کۄسہٕ گٹہٕ ٲس ؤژھمٕژ؟ بایبلس منٛز چھُ لیکھِتھ، توراتس منٛز، انجیلس منٛز قصہٕ کہانی۔ مگر ییٚلہِ اللہ تعالیٰ ہن اَسہِ آفتاب قرآن مجید سوٗز، اَسہِ کیٛاہ بایبلس کُن گژھُن، تورات و انجیلس؟ اَسہِ سوٗز گاش ربن قرآن مجید۔ یہِ قرآن مجید چھُ بایبلُک، توراتُک، انجیلُک خلاصہٕ۔ بایبل ٲس گٔمٕژ خیانت، تتھ ژاو قلم، مگر قرآن مجید تھوو اللہ تعالیٰ ہن امہِ نِش محفوظ۔ زیر زبر گژھِ نہٕ زیادٕ از تنزیل الی یوم القیامہ۔ وٕچھِو کیٛاہ تضاد چھُ بایبلس اندر۔ أزِکۍ یِم مغربی عیسٲئی، ہتا کیٛاہ چھُ سانہِ کِتابہِ منٛز؟ أسۍ حض چھِ منٛدچھان وننس، مگر یہِ چھےٚ قرآنِ مجیدٕچ مہربٲنی۔ یِم چھِ پیغمبرن کران توہین، پننٮ۪ن پیغمبرن۔ قرآنِ مجید چھُ تتھ صفٲیی کران۔ نا، لوٗطس مُتعلق چھُ بایبلس منٛز لیکھِتھ، حضرت لوٗطن کٔر بدکٲری پننٮ۪ن دۄن بچین سۭتۍ۔ یہِ چھُ بیٚہوان۔ حضرت سلیمان علیہ الصلوۃ والتسلیم، رب فرماوان، اسہِ حض بنوو سُہ یا رسول اللہ خلیفہ حضرت سلیمان۔ تٔمِس حض کٔر زبور عطا۔ بے تورات انجیل ونان، سُہ اوس نہٕ پیغمبر، سُہ اوس حکمران۔ قرآنِ مجید کران بیان، حضرت سلیمان اوس پیغمبر، تٔمِس کٔرٕن زبور عطا۔ تورات انجیل ونان، سُہ اوس نہٕ پیغمبر، سُہ اوس نعوذ باللہ قٲتل، جٲبر بادشاہ۔ سولومون چھُ تتھ منٛز لیکھِتھ، توراتس انجیلس منٛز۔ قرآنِ مجید فرماوان، سُہ اوس پیغمبر، تٔمِس کٔرٕم زبور عطا۔ تورات انجیل ونان، سُہ اوس نہٕ پیغمبر۔ بیٚیہِ وٕچھِو کیٛاہ چھُ ونان۔ توراتس منٛز لیکھِتھ، ییٚلہِ ملکہ سبا آیہِ حضرت سلیمانس نِش، قرآنِ مجید کران بیان، ییٚلہِ ملکہ سبا وٲژ سلیمان علیہ الصلوۃ والسلامس نِش، ییٚلہِ حضرت سلیمانن تٔمِس اسلامٕچ دعوت کٔر پیش، سۄ چھس ونان، "رب انی ظلمت نفسی واسلمت مع سلیمان للہ رب العالمین۔" ربا، بلقیس کوٚر از تام ظلم، از چھے بہٕ کران اسلام قبول حضرت سلیمان سٕنٛدِس دستِ مبارکس پٮ۪ٹھ۔ یہِ چھُ قرآن۔ مگر انجیل تہٕ بایبل ونان، ییٚلہِ اورٕ ملکہ بلقیس آیہِ، حضرت سلیمان کٔر أمِس سۭتۍ بدکٲری۔ یہِ چھُ توراتس تہٕ انجیلس اندر لیکھِتھ۔ یا تُہۍ چھِو پننٮ۪ن پیغمبرن بدنٲمی کران، مگر یا چھو قرآنٕچ مہربٲنی، یہِ چھُو صفٲیی کران یِمن پیغمبر۔ یا رسول اللہ، اتہِ حض چھے وٕنکیٚس تورات تہٕ انجیل موجود، دپُکھ کھوٗلِو۔ قرآنٕے حض چھُ صحیح، یا رسول اللہ، بوز حض، سُہ حض اوسُے میون پیغمبر، جلیل القدر پیغمبر، زبور کٔرمٕژ عطا۔ مگر یِم حض چھِ ونان سُہ اوسُے حکمران، تٔمۍ کٔرنَے ملکہ بلقیس سۭتۍ بدکٲری۔ سۭتۍ وَنان، امہِ بدکٲری سۭتۍ زاو اکھ نیٚچُو، تٔمِس اوس ناو بخت نصر۔ یہِ تہِ چھُ لیکھِتھ۔ توراتس منٛز چھُ لیکھِتھ، ییٚلہِ حضرت سلیمانن بدکٲری کٔر، اتھ منٛز زاو نیٚچُو، تٔمِس اوس ناو بخت نصر۔ امی بخت نصرن زول فلسطین۔ امی بخت نصرن کوٚر مسمار فلسطین، کنہِ کنہِ تہٕ سیرِ سیرِ کوٚر بخت نصر۔ دپان، یہِ ہسا اوس حضرت سلیمان سُنٛد بدکٲری ہُنٛد اولاد۔ یہِ شوٗبیا؟ یہِ چھُ توراتس منٛز لیکھِتھ، انجیلس منٛز لیکھِتھ۔ مگر مہربٲنی چھنا قرآنِ مجیدٕچ، سُہ چھُ صاف یہِ اُمی بیان کران۔ ییٚمِس اُمیَس نہٕ ثٲبتٕے چھُ، یہِ چھُ کٲنٛسہِ وۄستادس نِش گوٚمُت۔ أمۍ سٕے اُمیَس نِش ووت یہِ چشمہ فیض۔ دہانہِ مُبارکہٕ منٛز درٛاو چشمہٕ، یِہوٚے گوٚو رواں سٲرسٕے عالمس۔ یہِ چھےٚ ہا۔ امہِ پتہٕ اوس یہِ بچن کران قتل، مگر وٕچھِو خۄداے سٕنٛدۍ قۄدرت، پتہٕ وٕچھِو معجزٕ کرامات۔ ییٚلہِ حضرت موسیٰ پننہِ ماجہِ ترٛوو نا فوجس ہٕنٛدِ بیٖمہٕ، کیازِ قتلُک حُکم اوس نیٚبرۍ کِنۍ، یتھ گرس بچہِ زیٚوِ ہے، فوراً اوس فوج واتان، أمۍ سٕے ٲسۍ ماجہِ تھی أمِس جگر گوشس کلہٕ ژٹان۔ أمۍ سٕے ماجہِ تھی لختِ جگرس ٲسۍ أتی کلہٕ ژٹان۔ یہِ اوس یوٗت یہِ فرعون، لعین تہٕ دجال۔ مگر یُس رۄبس سۭتۍ اکڑ لاگہِ، یُس رۄبس سۭتۍ اکڑ لاگہِ، رۄب کرِ ذلیل تہٕ رسوا ییٚتہِ۔ رۄبس نِش گژھِ ندامت ژھانڈٕنۍ، رۄبا، ژےٚ چھِ سٲری پاور، بہٕ چھُسے کمزور تہٕ ناتوان، مےٚ تگی نہٕ کِہیٖنۍ۔ فرمونس رۄبن، حضرت موسیٰ سٕنٛز وٲلدٕ بامبرے۔ نیٚبٕرۍ کِنۍ چھِ فوج، دپان أمِس لختِ جگرس کرنم قتل۔ ژےٚ چھے حض پتہ یا رسول اللہ، ژٕ حض آہم 3000 ؤہرۍ۔ بہٕ حض چھے ژےٚ سُہ واقعہ ونان یتھ 3000 ؤری گٔے۔ مکہٕکۍ مشرک چھِ ونان، ایا، أمۍ صاحبن نا چھُنہٕ کٲنٛسہِ نِش الف تہِ پوٚرمُت۔ یہِ کِتھٕ پٲٹھۍ چھُ 3000 ؤری برونٛٹھ خبر اَسہِ ونان؟ تعجب گوٚو۔ مگر وٕچھ حض یا رسول اللہ، بہٕ کُس رۄب گوس؟ بہٕ حض دِمے ژےٚ ہٲوِتھ۔ أمۍ بنوو صندوق تہٕ تُلُن یہِ پنُن لختِ جگر، یہِ ترٛووُن سمندرس یا دریاوِ نیٖلس۔ یہِ اوس نہٕ ہیٚوی وہے۔ ییٚلہِ یہِ أمۍ بنوو یہِ صندوق، کٲنٛسہِ چھَنہٕ پتہٕ۔ کٲنٛسہِ چھَنہٕ پتہ اَمہِ صندوقٕچ۔ اَمہِ پتہٕ چھُ رب العالمین فرماوان، سُہ چھُ تۄہہِ بوٗز، ییٚلہِ یہِ صندوق پکان تہٕ چھُ فرعونس پیٚیہِ نظر۔ سُہ چھُ تۄہہِ بوٗزمُت، وۄنۍ بہٕ دۄہراو نہٕ سُہ کینٛہہ۔ ییٚمۍ تُل تہٕ خاندارِ ووٚنُس، ہے، یہِ چھُ بچہِ کٔمِس تام بنی اسرائیل سُنٛد، خبر چانی وہمہٕ ما ڈرٕ ما ترٛووُن، چلو أسۍ رٹون یہِ منٛگتہٕ۔ نظر کٔرِو یا رسول اللہ، أمِس فرعونس، یُس أمِس نیست نابوٗد کرِ، یُس أمِس تخت تاراج کرِ، یُس أمِس سمندرس منٛز پھاٹناوِ، یُس أمِس تختہٕ نِشن محروم کرِ، سُہ ترٛوومس کھۄنہِ منٛز یا رسول اللہ، بیٚیہِ لٔجِس نہٕ پتہ۔ یِہوٚے گٔے قۄدرت۔ یِتھے پٲٹھۍ گژھِ انسان توحید سمجھُن۔ اتے یِم پیٖر درویش ٲسۍ، یِمن پیٖرن درویشن کون آو بوزنہٕ؟ ایا فرعون حض چھُ تٔمِس بچس کھۄنہِ کیٛاہ، یُس أمِس تختہٕ تاراج کرِ۔ مصرُک 40% فوکس چھُ قرآنس منٛز ایجپٹس پٮ۪ٹھ، مصرس منٛز 40%۔ تتھ چھُ وجہ، حضرت موسیٰ چھُ دُنیاہُک سُہ پیغمبر، یِمو دۄیوٕے نفرو اکھ مُلک فتح کوٚر۔ سُہ گوٚو فرعون کوٚرُکھ نیست نابوٗد صرف دۄیو نفرو۔ تابہ حال ٲسۍ رسول کریمن سۭتۍ مجاہد، صحابہ کرام، ژور پانٛژھ معرکہٕ تہِ گٔے۔ یہِ چھُ کلامٕے ہیوٗ کلام۔ رب فرماوان، ژٕ حض گوٚژھ آسُن یا رسول اللہ۔ ییٚلہِ حضرت موسیٰ سٕنٛز وٲلدٕ بے قرار ٲس، أمِس لختِ جگرس کیٛاہ کرٕ؟ نیٚبٕرۍ کِنۍ چھِ پیاران پُج شراکہٕ ہٮ۪تھ۔ فرمان بوز حض۔ وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ أَنْ أَرْضِعِيهِ۔ یا رسول اللہ، اسہِ حض کوٚر فوراً وحی۔ یہِ چھُ لفظِ وحی آمُت۔ وحی چھُ پیغمبرن یِوان۔ مگر وحیس چھِ قٕسم۔ انسانس تہِ یی وحی، اگر کانٛہہ بزرگ آسہِ نا ییٚتہِ وٕنکیٚس زِندٕ، مگر تتھ وحیس چھِ ونان الہام۔ سُہ ہیٚکہِ کانٛہہ کرامت ہٲوِتھ، مگر یۄس یِم کرامات کتابن منٛز چھِ لیکھِتھ، تِم کرامات چھِنہٕ ممکن۔ تتھ چھِ پیغمبر تہِ ہٲرتھٕے۔ تِم معجزٕ تگن نہٕ پیغمبرن۔ یا رسول اللہ، گوش تھاو، یِمن بوزناو، یِم ژےٚ انکار چھی کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ۔ رسول اللہ۔ ییٚلہِ حض أمِس یہِ لۄکٹہِ جگر کۄچھِ منٛز اوس، یہِ چھےٚ بامبریمٕژ، کِتھ پٲٹھۍ چھُ اللہ تعالیٰ چارٕ کران؟ سُہ چھُ وَتھ کڑان۔ بہٕ وَنو، کانٛہہ زَن وَنہِ، "خۄدایا، مےٚ دِ شفا۔" یہِ گژھِ دُعا کرُن تہٕ دود گژھِ بَرُن، تپھ گژھِ وَسُن، زُکام گژھِ شام تام ٹھیٖک گژھُن، یِتھ پٲٹھۍ گژھِ نہٕ ٹھیٖک۔ ژےٚ باسی یہِ گوٚو دُعا قبوٗل؟ دُعا قبوٗل گوٚو، اللہ تعالیٰ کرِ تِتھی سبب مُہیا۔ مثلاً کٲنٛسہِ کوٚرُن تکلیٖف، ڈاکٹرس گوٚو گۄڈٕنیُکُے ڈایگنوز، تہٕ یہِ گوٚو ٹھیٖک۔ یہِ تہِ چھُ تٔمۍ سُنٛدُے شفا۔ یہِ چھُنہٕ ڈاکٹر سُنٛد کمال، یہِ چھُ تتہِ آسان لیکھِتھ کیٛاہ بنہِ۔ رب کران بیان، وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ أَنْ أَرْضِعِيهِ۔ یا رسول اللہ، بے قرار ٲس أمۍ سٕنٛز وٲلدٕ، ہیٚرِ بۄن ٲس کران، کیٛاہ کرٕ پننِس لۄکٹہِ جگرس؟ ربن سوٗزُس وحی۔ چاوُن سُہ فی الحال دۄد، پتہٕ گٔے سٲنۍ کٲم۔ وٕچھِو تدبیٖر اللہ تعالیٰ ہس۔ نیٚبرٕ کنہِ چھُ فوج بچن ژھانڈان، أنٛدرٕ کنہِ چھِ أمۍ سٕنٛز وٲلدٕ بچس کھۄنہِ منٛز بے قرار، أمِس گٔژھِم نہٕ وٕنۍ کھش کرٕنۍ۔ مگر عرشہِ وول آو، اے، یہِ چھِ سون معاملہٕ، أمِس لاگہِ نہٕ اَتھٕ تہِ کانٛہہ۔ یہِ گوٚو اللہ تعالیٰ۔ اَتٮ۪تھ چھَم سارے کرامت مٔشِتھ گژھان۔ تٲویٖز پیرن چھُنہٕ یہِ، چھَم نہٕ پژھے روزان أمۍ سۭتۍ۔ وۄنۍ دِم کٲنٛسہِ اِسبنٛد پٔرِتھ تہٕ آب پٔرِتھ، ہتا ییٚتہِ وٕچھِو رۄبہٕ سٕنٛز قۄدرت۔ ژٕ کیٛاہ گوکھ متٮ۪ن پتہٕ پتہٕ پھیرنہِ؟ تِم کیٛاہ کرنے مٔتۍ؟ پتہٕ گوکھ قبرن پٮ۪ٹھ، تِم کیٛاہ کرنے قبرٕ؟ وٕچھِو ییٚتنس معجزٕ۔ فرمونس، اے والدہ محترمہ، چاوُن ژٕ دۄد۔ بے فکر روز، أسۍ چھی ژےٚ سۭتۍ۔ أسۍ کڑو سۄ وتھ، یِمن گژھِ نہٕ وہمہٕ گُمانس منٛز روزُن۔ پتہٕ فرمونس، فَإِذَا خِفْتِ عَلَيْهِ فَأَلْقِيهِ فِي الْيَمِّ۔ اگر ژےٚ خوف باسی، میٲنِس نیٚچوِس ہا کرن، لۄکٹہِ جگرس ہا کرن قتل، تہٕ تُلۍ تہٕ دِژ سمندرس دٲرِتھ۔ پتہٕ وٕچھو أسۍ أمِس سۭتۍ کیٛاہ کرو۔ یہِ چھُ کلامہٕ دۄن، موسیٰ سٕنٛز وٲلدہ تہٕ بیٚیہِ عرشہِ وول، یہِ چھَنہٕ ترٛیٚیمِس پتہ۔ أمۍ حض تُل اَمی وحی مُتعلق بنووُن صندوٗق تہٕ ترٛووُن آبس منٛز۔ ییٚلہِ یہِ صندوٗق ترٛاونہِ گٔے آبس منٛز، یہِ آسہِ وَنان، ترٛاوا کِنہٕ نہ؟ ہیا أمِس لۄکٹہِ جگرس کیٛاہ بنہِ؟ اگر سمندرٕچ گٕتھ آیہِ، یہِ دیٖتن صندوٗق لرِ پھِرُن، یہِ گژھِ غرقہِ آب۔ ترٛاونا کِنہٕ نہ؟ رۄبن فرموو، اے، وُنہِ وٕچھان کیٛاہ چھکھ؟ ژٕ ترٛاوُن، پتہٕ گٔے سٲنۍ کٲم۔ اسہِ کرُن حوالہٕ۔ مگر وٕچھِو نبیَن ہُنٛد ادب۔ ییٚلہِ سُہ سہلابِ نوح آو نا، عالمِ آب گوٚو سٲرسٕے۔ کُنہِ چھُنہٕ زٔمیٖنا۔ فرمونس نوح، ژٕ بناو بوٚڑ بحری بیڑٕ۔ أمۍ آسہِ ووٚنمُت، رۄبا، مےٚ کتہِ چھُ یہِ تگان بناوُن؟ بہٕ کیٛاہ چھان چھُس، انجینئر چھُس؟ فرمونس، یہِ گٔے سٲنۍ کٲم، أسۍ کرو ژےٚ وحی۔ ناو کِتھ پٲٹھۍ بناوَکھ؟ اتھ تہِ گوٚو ہیٚری وحی۔ ییٚلہِ ناو گٔے تیار، یہِ چھَنہٕ لۄکٕٹ ناو کینٛہہ، یۄس یہِ آز چھِنہ ٲبی جہاز، تِم بٔڑۍ، 3000، 4000، 10,000 ٹن تُلان۔ امہِ کھۄتہٕ دۄگنہٕ چھِ حضرت نوح سُنٛد ناو۔ آز چھِ 10 10 کپتان آسان جہازن، مگر اتھ چھُنہٕ کٕہٕنۍ۔ پتہٕ ییٚلہِ آب آو، آب آو تہٕ ناو کھٔژ تھوٚد۔ حضرت نوح چھُ وٕچھان ناو کھٔژ تھوٚد۔ یہِ چھُ سونٛچان، ہے، اتھ ناوِ کُس چلاوِ؟ مےٚ ہا بنٲو ناو رۄبہٕ سٕنٛدِ وحی سۭتۍ، مگر اتھ گژھِ نا کانٛہہ کنٹرول کرن وول۔ یہِ ما چھِ عام ناو دٔریاوس منٛز پکہِ؟ أمِس چھُ عالمہٕ کِس سہلابس سۭتۍ مُقابلہٕ کرُن۔ اورٕ آیِن گٕتہٕ امہِ ناوِ کھۄتہٕ 30 گن بجہِ۔ تمہِ گٕتہٕ وِزِ کُس پھِرِ اتھ سٹیرنگ تہٕ دپٮ۪س یوکُن گژھ؟ مگر شرمان چھُ حضرت نوح۔ بہٕ کیٛاہ وَنہٕ رۄبَس، اَتھ کُس چلاوِ؟ یہِ کوٚر نہٕ جِگرٕ حضرت نوحن۔ پتہٕ ووٚنُن پننٮ۪ن سٲتھٮ۪ن، ہے، ؤتھِو سا، ؤسِو۔ مگر کیٛاہ ووٚن؟ بسم اللہ مجریہا و مرساہا۔ ہتا وسوا، چلاوٮ۪س تہِ پانے، بۄچھِس تہِ لاگٮ۪س پانے۔ یہِ ووٚن حضرت نوح۔ وٕچھ کیٛاہ گوٚو پیغمبر تہٕ ادب۔ نتہٕ ونٮ۪س رۄبا ناوا دِژتھم، اتھ کُس چلاوِ؟ نہ، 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 نہ۔ یِہوٚے گوٚو ادب۔ دوٚپُکھ رۄبن بنٲو ناو، چلاوِ سُہ، یہِ چلاوان اوس سُے رۄب۔ اتھ عالمی سہلابس۔ یِتھے پٲٹھۍ کوٚرُن أمِس وحی، ژٕ کیٛازِ چھَن یہِ آبس منٛز ترٛاوان صندوق؟ یُتھُے أمۍ صندوق ترٛوو، رۄبن فرمونس بیٚیہِ یِن دِلس منٛز۔ عجیٖب چھُ اتنس۔ اگر کٲنٛسہِ ماجہِ ونو، تلہ ترٛاوُن لۄکٹہِ جِگر آبس، دپہِ ہے، بہٕ کیٛازِ ترٛاوٕ؟ دپٮ۪س، قربان، اللہ تعالیٰ کرِ یہِ قبوٗل۔ زٕہٕنۍ گژھِ نہٕ مول تیار۔ مگر رۄب فرماوان، ژٕ حض گژھٕ ہم آسُن تمہِ وقتہٕ، یا رسول اللہ، ییٚلہِ أمۍ سٕنٛز یہِ والدٕ ٲس دٔریاوٕ بٔٹھِس پٮ۪ٹھ یہِ صندوق آبس منٛز ترٛاوان۔ ترٛاوا کِنہٕ؟ ترٛاوا کِنہٕ؟ ترٛاوا کِنہٕ؟ ٲخٕر ترٛوو۔ رۄبن سوٗزُس وحی، ترٛووتھا نہٕ؟ لا تخافی ولا تحزنی۔ اے والدہ، یہِ نہ دِلس منٛز ژٕ کھوژکھ، یہِ نہ غم گژھی، مےٚ گوٚو یہِ لۄکٹہِ جِگر جُدا۔ بوز، بہٕ چھسے کران وعدٕ، یہِ اننے بہٕ واپس۔ أتی ووٚننس، ترٛاوان ترٛاوان۔ مومن چھُ ہر کانٛہہ کٲم کران اللہ تعالیٰ سٕنٛدِس بھروسس پٮ۪ٹھ۔ مگر یہِ مومن ظٲہرن چھُ وٕچھان، أمِس چھُ بوزنہٕ یِوان یہِ شر، أتھۍ منٛز چھُ خٲر آسان۔ ییٚمِس یوٗت یقیٖن آسہِ، تٔمِس آسہِ رب العالمین یوٗت قریب۔ مگر ییٚلہِ أسۍ وۄنۍ پیٖرن تہٕ متٮ۪ن پٔتۍ پتہٕ پتہٕ، سُہ خۄدا کتہِ بوزِ سون آلو؟ ہے، گٔژھِو یِمنٕے پیٖرن تہٕ متٮ۪ن، قبرن پٮ۪ٹھ گٔژھِو، یِمنٕے منٛگِو۔ خۄدا چھُ اکھ، رسوٗل چھُ اکھ۔ أسۍ چھِ أکِس قانوٗنس تحت پکان۔ أسۍ کرنٲے رۄبن آلو، ییٚلہِ حضرت موسیٰ، حضرت آدم بنووُن۔ أسۍ ٲسۍ نہٕ تَمہِ ساتہٕ کُنی، وُنہِ چھُ عالمِ دُنیا خٲلی۔ حضرت آدمن کٔرۍ روح حٲضِر، یِم قیامتس تہِ نِن۔ اَسہِ چھَنہٕ پَتہٕے، أسۍ تہِ ٲسۍ تَتھ منٛز۔ بہٕ تہِ آسہٕ ہا، تُہۍ تہِ ٲسِو، مگر پَتہٕے چھَنہٕ۔ یا رسول اللہ، یِمن مُشرِکن کر بیان، ییٚلہِ تُہُنٛد جدِ امجد اَکوے نفر اوس، أمۍ سٕے کٔڑٕم ہلہِ منٛزٕ چٲنۍ سٲرٕے ذُریت تہٕ تھٲومٕژ برونٛٹھ کنہِ، یۄس قیامتس تام یی۔ پتہٕ ووٚن یِمن سارنٕے لُکن، "الست بربکم؟" ہے، بہٕ چھُس نا تُہُنٛد رۄب؟ یہِ چھُ اَسہِ وعدٕ کوٚرمُت رۄبس سۭتۍ عالمِ ارواحس منٛز۔ اَسہِ ساروی، تۄہہِ تہِ تہٕ مےٚ تہِ۔ قالوا بلیٰ، اَسہِ ووٚن ساروی، اے رۄبا، کتھ منٛز چھُنہٕ کانٛہہ شک، ژٕ چھُکھ سون رۄب۔ گوٚو، أسۍ چھِ سٲری توحیٖدس پٮ۪ٹھ۔ اَسہِ چھُ رۄبس سۭتۍ اکھ وعدٕ کوٚرمُت۔ تٔمۍ کوٚر بیان، بہٕ چھُس نا تُہُنٛد رۄب؟ اَسہِ ووٚنُس، ژٕ حض چھُکھ۔ مگر سُہ وعدٕ کتہِ چھُ آز؟ اَسہِ چھا سُہ یاد، سُہ وعدٕ؟ تۄہہِ چھُو یاد کٲنٛسہِ؟ یِم چھِ اِنسانس آسان، اتھ چھِ ونان علماء، یِم چھِ آسان اِنسانس ماینڈس ترٛےٚ قٕسم۔ أکِس چھِ ونان سب کانشس ماینڈ۔ یِمن ماینڈن منٛز چھِ ترٛےٚ المارِ۔ أکِس المارِ منٛز چھُ ونان سب کانشس ماینڈس منٛز چھُ آسان تِم معلوٗمات یِم نہٕ اَسہِ پانس یاد چھِ آسان۔ أتھۍ سب کانشس ماینڈس منٛز چھُ اَسہِ سُہ وعدٕ۔ ییٚلہِ پیغمبر یی، اَسہِ چھُ یہِ وعدٕ یاد پٮ۪وان۔ اَسہِ اوس نبیَس پٮ۪ٹھ ایمان اَنُن، یہِ اوس اَسہِ گۄڈَے رۄبَس وعدٕ کوٚرمُت۔ ییٚلہِ بٕڈِبَب سون اوس، ییٚلہِ نبی رحمت اَسہِ وُچھ، اَسہِ پیوٚو سُہ وعدٕ یاد۔ گوٚو، اَسہِ چھُ عرفس منٛز رۄبَس سۭتۍ بیعت کٔرمٕژ۔ تیٚلہِ وۄنۍ کانٛہہ مولوی صٲب، تیٚلہِ کیٛازِ یِم کُفر شرک تہِ کران وٕنکیٚس؟ اصل چھُ یِمن منٛز توحید فطرتن، مگر شیطان سٕنٛدِ دباو سۭتۍ چھُ یہِ رُکاوان۔ پتہٕ ونان یِمن مکہ کٮ۪ن مشرکن واریاہن جاین، "ہے گوٚوا عقلہِ ناش، أمِس لاتس تہٕ عُزاہس چھِوا زارٕ پارٕ کران، حُبلس چھِوا منٛگان، یِم ہا چھِ کنہِ۔" یاد چھُوا ییٚلہِ ناوِ ٲسِو کھسان سمندرس؟ اہن حض، چھُ قرآن۔ پتہٕ ییٚلہِ سمندری طوفان اوسوٕ یِوان، تَمہِ ساتہٕ کیٛاہ ٲسِو کران؟ پتہٕ ٲسۍ وَنان، "ہیو، ییٚتٮ۪تھ نا کَرِو نہٕ لات تہٕ عُزا، یِم ہا چھِ تھرے کنہِ تہٕ ہچہِ، ییٚتٮ۪تھ کٔرِو تٔمۍ سٕے آلو۔" پانہٕ ؤنۍ ٲسۍ وَنان، "ادعوا رب محمدا، ہیا وسوا گٹہٕ، ترٛٲوِو نہٕ لات عُزا، کٔرِو حضرت محمد سٕنٛدِس رۄبس زارٕ پار۔" گوٚو ییٚلہِ اِنسانس مُصیٖبت چھُنا یِوان، أمِس چھِ سٲری پیٖر درویش گژھان مٔشِتھ، أمِس چھُ اکھ ذات پٮ۪وان یاد۔ یہِ چھُ أمِس فطرتس منٛز۔ ژٕ وٕچھ کٲنٛسہِ تہِ۔ مےٚ آیہِ اکھ دۄہ مستوٗراتا اکھ گرٕ، بٔچی ہٮ۪تھ۔ ییٚمِس حض چھِ کیٛاہ تام پٔری کِنہٕ کیٛاہ چھَس۔ وٕچھ کیٛاہ وَنو مثال، زِندٕ مثال۔ دوٚپمَس کٲنٛسہِ نِمٕژ، دوٚپُن کشمیٖر کٮ۪ن تمام پیٖرن آیَس پھیٖرِتھ۔ ییٚتہِ کانٛہہ درویش تور وٲژٕس۔ دوٚپمَس ٹھیٖک۔ دوٚپمَس کٲنٛسہِ زیارت شریٖف پٮ۪ٹھ ووٚن، سۄ چھَنہٕ کانٛہہ زیارت یوٚتَس نہٕ بہٕ گٔیَس۔ کینٛہہ نتیٖجہ درٛاوا؟ دوٚپُن کِہیٖنۍ۔ بہٕ دَپہٕ تٔمِس، اگر نہٕ ژےٚ کُنہِ جایہِ کینٛہہ درٛاے، تیٚلہِ کیٛاہ چھَکھ ژٕ کران؟ مےٚ دوٚپمَس، میون پتہ کٔمۍ ووٚنُے، یور کِتھ پٲٹھۍ وٲژٕکھ؟ دوٚپُن، مےٚ حض کوٚر ووٚنُکھ فونَس پٮ۪ٹھ، فلٲنۍ جایہِ چھُ مولوی صٲب، سُہ چھُ مدیٖنہ پٮ۪ٹھ آمُت۔ مےٚ دوٚپمَس، ییٚلہِ نہٕ یِتھیو بَڑیو درویشو کینٛہہ کوٚر، بہٕ کَتہِ کَرَے ژےٚ؟ مےٚ کَتہِ تَگہِ؟ ژٕ چھَکھ تمام زیارتن پھیٖرِتھ آمٕژ۔ ژٕ چھَکھ تمام درویشن ہٕنٛدۍ پھیٖرِتھ آمٕژ۔ تہٕ وۄنۍ اگر ژٕ مےٚ نِش آے، بہٕ چھُسا تِمن کھۄتہٕ دوٚد تھوٚد درویش؟ بہٕ چھُسا اولیاہن ہٕنٛدِ زیارتہٕ کھۄتہٕ تھوٚد تہٕ بہٕ کیٛاہ کرے؟ یہِ چھُ أمِس، یہِ چھِ مثال۔ ییٚلہِ کُنہِ جایہِ کٲنٛسہِ درویشِچ حاجت درٛاو، چھُ سُہ درویش۔ اگر نہٕ حاجت درٛاو، تیٚلہِ چھُ سُہ، سُہ چھُنہٕ کِہیٖنۍ۔ یہِ گژھِ بیٚیِس۔ یہِ فرماوان، یا رسول اللہ، ییٚمِس یِم عقیٖدٕ چھُے کمزور آسان، اگر نہٕ حاجت کُنہِ جایہِ نیرٮ۪س، بیٚیِس دَوِ، پتہٕ دَوِ بیٚیِس، پتہٕ دَوِ بیٚیِس، پتہٕ دَوِ بیٚیِس، سارنٕے گژھٮ۪س شک۔ اگر مےٚ سۭتۍ کَڑِ وۄنۍ رِشتہٕ، اگر مےٚ وَنہِ نہ حض ژٕے کَرٕ، وَنَس تیٚلہِ۔ ومن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى۔ یا رسول اللہ، أمِس وَن، یُس وَتہِ درویشن تہٕ وَتٮ۪ن چھُ پھیران، ہتا اگر میانہِ رَزِ تھپھ کٔرٕتھ، سُہ ہَتھ نا ژَٹہِ نہٕ پَتہٕ دُنیاہُک کٕہٕنۍ تہِ طاقت۔ فقد استمسك بالعروة الوثقى۔ اگر مےٚ سۭتۍ رشتہٕ کرکھ، اگر مے متعلق شک گوٚے، تیٚلہِ گوٚو یِمنٕے پیٖرن پُشراوُن، بہٕ کرے نہٕ کینٛہہ۔ بس وۄنۍ کیٛاہ کرٕ بہٕ؟ دوٚپُن، أمِس حض چھُے ژٔلراوُن۔ مےٚ حض، أمِس کیٛاہ وَنان ژٕ أمۍ سٕنٛز ہِسٹری؟ دوٚپُن، یہِ حض ٲس مٮ۪نٹل ہسپتال۔ مےٚ دوٚپ، چھا، أمِس حض چھِ بلا پنٕنۍ اصلی دود، أمِس چھِ سایکیٹرک ڈاکٹر سٕنٛز ضروٗرت۔ زیارتہٕ بہٕ کیٛاہ کرٕ أمِس؟ دوٚپُن، ژٕ نِن توٗرۍ، تِم دِنس دوا۔ دوٚپُن، نہ حض، أمِس چھِ پٔری۔ دوٚپُن، یہِ حض ٲس مٮ۪نٹل ہسپتال رٮ۪تس دٲخل۔ دوٚپمَس، تَتہِ حض چھُ سُے دۄہ ییٚمِس سایکیٹرک ڈِزیٖز آسہِ۔ تِمن چھا سارنٕے تَتہِ پٔری یِم تَتہِ چھِ؟ یِم چھِ لوٗکھ، اَتھ کیٛاہ کران؟ ژٕ کیٛاہ کران کَتھ؟ اہن حض، ییٚمِس یہِ عقیٖدس منٛز گوٚو، سُہ چھُے تٔتھۍ پٮ۪ٹھ۔ رب العالمین فرماوان، یِمن بدبختن مشرکن وۄنۍ پرٛژھ حض یا رسول اللہ، ییٚلہِ سفرس چھِو نیران، ناوِ منٛز چھُ یِوان طوفان، پتہٕ چھِو کران تٔمسٕے رۄبس زارٕ پارٕ، اے رۄبا، اگر ییٚمہِ طوفانہٕ نِش بچٲوِتھ، أسۍ حض کرو وۄنۍ توبہٕ، ژٕے چھُکھ واحد القہار۔ پتہٕ حض ییٚلہِ بٔٹھِس پٮ۪ٹھ چھِ واتان، ہے کوٚتھ رۄب یار، نا اَسہِ تام واو چھُ یِوٲنی، یِم حض چھِ ژےٚ بندٕ۔ ییٚلہِ بٔٹھِس پٮ۪ٹھ واتیا، ہے کُس واو؟ نہ، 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 یہِ چھُ واو یِوُن، أسۍ بچٲے نہٕ کٲنٛسہِ۔ أڑۍ ٲسۍ ونان، ہے، اگر نہٕ بہٕ پھلٲنۍ پیٖرٕ سُنٛد ناو ہٮ۪مہٕ ہا، أسۍ پھچے۔ یہِ چھُ انسان۔ اتھ کیٛاہ کرس؟ اسہِ تام چھُ واتناوُن۔ پتہٕ کُس مانہِ، کُس نہٕ مانہِ، یہِ چھُ تٔمۍ سٕنٛزٕے کٲم۔ پتہٕ فرمونس، فَأَلْقِيهِ فِي الْيَمِّ۔ اے والدہ محترمہ، ژٕ کر اسہِ پٮ۪ٹھ بھروسہٕ۔ رۄب فرماوان سورہ عنکبوتس منٛز، عنکبوت گوٚو زلُر۔ فرماوان، یا رسول اللہ، یُس متٮ۪ن تہٕ درویشن پتہٕ پتہٕ پکی، ژےٚ چھے پتہ تٔمۍ سُنٛد عقیدٕ کوتاہ کمزور چھُ؟ زن چھِ زلرِ زاو۔ یِتھ پٲٹھۍ ژھیٚنۍ۔ پیٖرس نِش درٛاو حاجت، گوٚو سُہ پیٖر۔ اگر نہٕ حاجت درٛاو، زلرِ زال ژھیٚنہِ معموٗلی پھۄکس۔ وۄنۍ ییٚمِس مےٚ سۭتۍ چھُ رِشتہٕ، مےٚ سۭتۍ چھےٚ بیعت، تٔمِس دِژ مےٚ اَتھس منٛز سُہ ہانکل۔ وَمَن يَكْفُرْ بِالطَّاغُوتِ، ییٚمۍ طاغوتس انکار کوٚر، ییٚمۍ متٮ۪ن تہٕ پیٖرن انکار کوٚر، ییٚمۍ متٮ۪ن تہٕ پیٖرن انکار کوٚر، مےٚ سۭتۍ تھوٚو نہٕ رِشتہٕ۔ بہٕ وَنس بندا، ژےٚ تہٕ مےٚ نا چھُنہٕ رِشتہٕ زلرِ زال۔ فَقَدِ اسْتَمْسَكَ بِالْعُرْوَةِ الْوُثْقَىٰ۔ ژےٚ آیی تتھ ہانکلہِ تھپھ، اگر سورُے دُنیا تہِ یِیہِ، یہِ ہانکل نہ ژھیٚنہِ نہٕ وۄنۍ ژےٚ تہٕ مےٚ۔ مگر ژےٚ آیی نہٕ مُصیبت، تیار چھُے روزُن۔ امہِ پتہٕ کران بیان رب العالمین، وَلَا تَحْزَنِي، اے والدہ محترمہ، ژٕ کیٛاہ چھکھ سونٛچان؟ لگاوُن چھُ آبس۔ ہے، یہِ ما پھٹن؟ گٔژھ ما یی أمِس؟ ہتا، مےٚ چھُنا، بہٕ چھُس نا پٮ۪ٹھٕ کنہِ۔ اتھ تھوٚو أمِس ٹھانٛڈ۔ سۭتۍ ووٚننس، بوز وۄنۍ، وۄنۍ چھِ بٔٹھسٕے پٮ۪ٹھ۔ إِنَّا رَادُّوهُ إِلَيْكِ وَجَاعِلُوهُ مِنَ الْمُرْسَلِينَ۔ بوز، واللہ چھُسے ہاوان، یہِ اَننَے بہٕ واپس۔ أتی ووٚنُس بٔٹھسٕے پٮ۪ٹھ، یہِ وٕچھو اللہ تعالیٰ۔ وۄنۍ چھُ وٕچھُن خۄدایَن کِتھ پٲٹھۍ اوٚن یہِ واپس۔ اَتھ چھِ وَنان معجزٕ۔ تٲویٖز لاگان ژٕ پتہٕ دپان، ہے، بہٕ گوس نا تٲویٖز سۭتۍ ٹھیٖک۔ ہتا، یہِ حض چھِ کاغذ رینٛز لٲگِتھ ژےٚ، ژٕ کتہِ گوٚکھ اَمہِ سۭتۍ ٹھیٖک؟ ہے، بہٕ گوس نا پھلٲنۍ مٔتِس، تٔمۍ دِژ نم پیٚرِ پٔرِتھ مےٚ، مےٚ زاو نیٚچوٗ۔ افسوس چانہِ خٲطرٕ۔ ژےٚ نہ کری نبی علاج، نہ کری قرآن علاج، نہ کری کانٛہہ مولوی صٲب علاج۔ ژٕ حض چھُکھ گوٚمُت، مۄکلیو۔ سۭتۍ ووٚننس، اے والدہ محترمہ، ییٚلہِ ژےٚ یہِ واپس یی، یہِ آسہِ نہٕ بچہِ کینٛہہ، یہِ آسہِ جوان۔ گوٚو دوٚپنس، ژےٚ چھے تیٖژ جُدٲیی برداشت کرٕنۍ۔ جوانی تام وٕچھٲنٕے ژٕ یہِ۔ مگر سۭتی فرمونس، منٛزٕ گژھِ رٮ۪تھٕے، یہِ اَننَے بہٕ واپس۔ رٮ۪تھٕے تھوٚونس یا 2 رٮ۪تھ یا 15 دۄہ۔ تی گوٚو، 15 دۄہ اوٚننس واپس۔ یہِ گوٚو خۄدا۔ یہِ گٔے کرامات۔ یہِ گوٚو معجزٕ۔ پتہٕ فرمونس، اے والدہ محترم، ژےٚ چھُے باسان یہِ بچہِ، یہِ ترٛووتھن ژےٚ، سُے چھا لۄکٕٹ ہستی؟ اے والدہ، وعدٕ چھُسے کران واپس اننے، ییٚلہِ ژٕ یہِ وٕچھہن۔ وَجَاعِلُوهُ مِنَ الْمُرْسَلِينَ۔ ییٚلہِ ژٕ یہِ پنُن لختِ جگر وٕچھکھ، أمِس پٮ۪ٹھ آسی نبوتُک تاج جبیٖنس۔ أمِس آسہِ مےٚ نبوتُک دستار گوٚنٛڈمُت۔ أتی ووٚننس، یہِ بنی پیغمبر۔ والدہ کۭژاہ خۄش گژھِ وۄنۍ۔ ہے، مےٚ چھُ یہِ آبس ژھُنُن، یہِ چھُ مےٚ دٔستی رٹُن۔ پتہٕ آسہِ أمۍ سٕنٛدِس سرِ مُبارکس پٮ۪ٹھ نبوتُک تاج، یہِ آسہِ پیغمبر، أمۍ تُل تہٕ یہِ چھُ پکان، پکان، پکان۔ پکناوان کُس چھُ؟ موتا کِنہٕ درویش؟ بلکہِ عرشہِ وول، یُس سٲرسٕے کائناتس پکناوان۔ بیعت کٔرِو خدایس تہٕ رسوٗلس سۭتۍ۔ یہِ ڈٮ۪کہٕ پیٚیہِ نہٕ کٲنٛسہِ برونٛٹھ کنہِ۔ یہِ چھُ تُہُنٛد تخلیٖق بنٛد چھےٚ یِژھٕے۔ ما خلقت الجن والانس الا لیعبدون۔ یا رسول اللہ، یہِ بنٛدٕ حض کوٚر مےٚ پننی غلٲمی خٲطرٕ پٲدٕ۔ یہِ کیٛازِ چھُنہٕ بے وفٲیی کران؟ أمِس چھُنہ پنُن یاد بہٕ کِتھ پٲٹھۍ زاس ماجہِ؟ أمۍ سا مےٚ وعدٕ ہیوٚت ازلے ہیو، رۄب چھُے نا بہٕ؟ أمۍ ووٚن، مہا ژٕ چھُم رۄب۔ از کیٛاہ چھُے ناٹک کران؟ پتہٕ درٛاو یہِ صندوق تہٕ اتٮ۪تھ چھُ قرآن مختصر وۄنۍ۔ فرعونن اوس دریاوِ نیٖلہٕ پٮ۪ٹھ نہرٕ کجمژ، أمۍ آسہٕ یِم پننِس پیلسس منٛز ژانمٕژ۔ یہِ ٲس أمِس انجینئرنگ۔ یُتھ اوس یہِ جاہ و حشمت وول بادشاہ، طاقتور۔ أمِس اوس باغ، خوٗبصوٗرت پارک۔ اللہ تعالیٰ یتھ پکنایہِ، سُہ چھُ پکناوان یِتھ پٲٹھۍ نوٗح سُنٛد ناو پکنٲومُت سہلابس منٛز۔ نوٗح اوس ڈٔکھِس بِہِتھ، ہے، یتھ کُس چھُ چلاوان؟ دوٚپنس، ہیٚرِم چلاوان۔ حضرت سلیمان اوس ونان، ہوا پھیر یپٲرۍ، ہوا اوس پھیران، مگر تٔمۍ سٕنٛز ژھٕنۍ نہٕ کینٛہہ۔ یہِ اوس کران اشارٕ کُس؟ اللہ تعالیٰ ہوہس۔ فالتقطه آل فرعون۔ شاید یِتھ پٲٹھۍ آسہِ ہے، ییٚلہِ یہِ صندوق پکان پکان آسہِ ہے، اتھ آسہِ ذرا جبریلن دکہٕ دیُتمُت، دیُتمُت اتھ اندر۔ نہر یپٲرۍ أمِس چلان چھِ، یہِ ژایہِ سیوٚد یہِ صندوق کوٚت؟ دپ ژٕ ملک الموت سٕنٛدِس ٲسس منٛز گوٚو حضرت موسیٰ، نعوذ باللہ من ذلک، اتہِ چھُ بِہِتھ یہِ جبار کُرسی پٮ۪ٹھ، خاندارٮ۪ن چھَس برونٛٹھ کنہِ یا أمۍ سُنٛد خٲدِم۔ رۄب فرمان، بیان کر ابو بکر صدیقس، بیان کر حضرت عمرس، بیان کر حضرت علیس، بیان کر حضرت عثمانس، بیان کر یِمن صحابن، کیٛاہ چھُ نیران تُہنٛدِ دہانہِ مبارک، یا رسول اللہ۔ فالتقطه آل فرعون۔ فرعونن تُل تہٕ کھولُن یہِ صندوق۔ ییٖتیٛاہ ٹھانٛڈٕ مُژرٲوٕکھ، أمِس چھِ خاندارٮ۪ن برونٛٹھ کنہِ، اَمہِ منٛز درٛاو زَن آفتاب۔ یِمن ما چھِ پتہ، وٕچھ کیٛاہ چھُ رۄب۔ فرعونس چھُ گُمنڈ، بہٕ چھُس دُنیاہُک حُکمران، مگر بلاے وٲژنَس رۄبن، یہِ گوٚو معجزٕ۔ مےٚ کتہِ یِوان پیٖرس سۭتۍ برابری، ییٚلہِ بہٕ یہِ پرٕ؟ أمۍ حض تُل یہِ بچہِ کھۄنہِ کٮ۪تھن، یِہوٚے پھاٹناوِ أمِس آبس، یِہوٚے چھیٖنہِ أمِس حکوٗمت، مگر ترٛوونس کتھ منٛز؟ کۄچھِ منٛز۔ یِہوٚے گٔے قۄدرتِ خۄدا۔ بارك الله لنا ولكم بالقرآن العظيم ونفعنا وإياكم بذكر الحكيم إنه تعالى جواد كريم ملك بر رؤوف رحيم.